بسم اللہ الرحمن الرحیم۔ چونکہ آپ جانتے ہیں کہ جموں کشمیر ٹیچرز فورم کی جو بنیاد ہے وہ ڈیموکریسی پر قائم ہے اور ہم نے ہمیشہ جمہوریت کو پروان چڑھایا ہے، اور اسی تناظر میں سینٹرل لیڈرشپ نے، جس کی قیادت محترم میر صاحب، غلام احمد میر صاحب، قمر الدین قادری صاحب کر رہے تھے، انہوں نے ایک الیکشن کمیشن بنایا اور باضابطہ طور پر ایک نوٹیفکیشن نکالی گئی، جس میں 15 تاریخ، 15 مارچ کو لاسٹ ڈیٹ تھا نامینیشن فارم بھرنے کا، اور وہ نامینیشن فارم کی جو تاریخ کمپلیٹ ہوئی، اس میں صرف میرا ہی ایک فارم جو ہے وہ آیا ہے۔ اور آج یہاں پر چیف الیکشن کمشنر میر غلام احمد صاحب، قمر الدین قادری صاحب کی قیادت میں ہم سب یہاں پر جمع ہوئے، جس میں سبھی ڈسٹرکٹ کے زونل صدور صاحبان تھے، ضلعی ذمہ داران تھے اور اساتذہ کی بھاری تعداد یہاں پر شمولیت انہوں نے اختیار کی۔ اور اس میں باضابطہ طور پر جو ہمارے چیف الیکشن کمشنر ہیں قمر الدین قادری صاحب اور میر غلام احمد صاحب، انہوں نے اس الیکشن کا باضابطہ اعلان کیا اور مجھے ان اپوزڈ یعنی کہ بلا مقابلہ کامیاب قرار دیا گیا ہے فار سیکنڈ ٹرم۔ کہ ہماری یہ شروع سے ہی یہ ایک نعرہ رہا ہے کہ چائلڈ is our priority, اور ہم نے اس نعرے پر کبھی سمجھوتا نہیں کیا ہے، کوئی کمپرومائز نہیں کیا ہے۔ بلکہ آپ جانتے ہیں کہ جب حالات خراب تھے، کووڈ کی صورتحال خراب تھی یا باقی معاملات تھے، تو اساتذہ نے تن، من اور دھن سے وہ کام کیا۔ انہوں نے آن لائن کلاسز لی، انہوں نے کمیونٹی کلاسز لی، لیکن بچوں کی تعلیم اور تربیت پر کسی قسم کی آنچ آنے نہیں دی۔ اور یہ سلسلہ جو ہے، ہمارے اساتذہ کرام، ہمارے زونل صدور صاحبان، ہمارے ضلعی سربراہان نے بالکل یہ ایک مشن کے طور پر لیا ہے، کیونکہ ہمارے سکولوں میں غریب طلباء آتے ہیں، غریب والدین کے بچے آتے ہیں، اور ہم نے اس کو ایک ذمہ داری سمجھا ہے، بلکہ ہم نے اس کو ایک مشن لیا ہے کہ ہم ان بچوں کی تعلیم اور تربیت پر کسی قسم کا سمجھوتا نہیں کریں گے۔ اور آپ جانتے ہیں کہ آج انرولمنٹ ڈرائیو ہے، اور میں اس موقع کو غنیمت سمجھ کر اپنے تمام ذمہ داروں سے، زونل صدور صاحبان سے، ضلعی ذمہ داروں سے اور تمام اساتذہ برادری سے اپیل کرنا چاہوں گا کہ وہ اس انرولمنٹ ڈرائیو کو کامیاب کرے، ہر جگہ کامیاب کرے۔ اس میں ہمارے ڈائریکٹر سکول ایجوکیشن جناب تصدق حسین میر صاحب کا، ہمارے کمشنر سیکرٹری الوک کمار جی کا بھی یہ کہنا ہے کہ اس کو زیادہ سے زیادہ انرولمنٹ ہمارے سکول میں بڑھے، اور ہمیں خوشی ہے کہ اس انرولمنٹ کو دن بدن ہمارے اساتذہ کرام بڑھا رہے ہیں اور بڑھانے کی کوشش کر رہے ہیں۔ صاحب ہمارے چیف الیکشن آفیسر مقرر کیے گئے تھے اس پروسیس کے لیے۔ ہم نے نوٹیفکیشن باضابطہ نکالی، مقررہ ڈیٹ تک صرف ایک فارم آیا، لہذا آج ہم نے یہ اعلان باضابطہ کیا ہے کہ اشفاق صاحب انکنٹیسٹڈ یہ ہسا الیکٹ ہوئے ہیں ضلع بارہمولہ کے ضلع صدر۔ اور اس کی بنیاد جو یہ ہمارا جو یہ جمہوریت کی بنیاد اصل میں یہ ہمارے بانی ہیں جو ٹیچرز فورم کے، محترم عبدالقیوم وانی صاحب نے ڈالے، اس کے بعد رفیق صاحب نے ہیں۔ ہم اس کے بہت ہی شکر گزار ہیں جنہوں نے ایک مضبوط پلیٹ فارم ہمیں دیا ہے، اور انشاءاللہ اشفاق صاحب کی قیادت میں یہ ضلع اور اچھی طرح سے کام کرے گا۔ بس۔ ما خطوا بربهم أولئك هم المفلحون. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. آمنت بالله، صدق الله العلي العظيم وصدق الله رسوله النبي الكريم. نحمده ونصلي على رسوله الكريم. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. یہِ مُبارکباد پیش کران اور یِم اَسہِ سینٹرٕکۍ ذِمہٕ داران چھِ، یِہُنٛد تہِ شُکریہ کران کہِ یِمو کوٚرُکھ اَتھ پَنُن قۭمتی وقت، یِمو تشریٖف۔ السلام علیکم۔ بڑھ سکے یا الیکشن میں آ سکے۔ تو میں پھر سے ایک بار محترم اشفاق احمد شاہ صاحب کو مبارکباد پیش کرنا چاہوں گا اور یہ امید۔ سر، یہِ۔ بس۔ اشفاق صٲب، یوکُن وٕچھِو تُہۍ، تُہۍ وٕچھِو یوکُن، مہ حظ کٔرِو پَتھ۔ بے شک۔ اعجاز صٲب۔ اعجاز صٲب۔ ایک منٹ سر۔ پٔکِو، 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 پٔکِو۔ پَکھ حظ، پَکھ حظ، پَکھ حظ۔ پٔکِو وۄنۍ تُہۍ۔ موبایل ترٛٲوُس پَتہٕ، موبایل ترٛٲوُس پَتہٕ۔ نیٖرِو حظ سر۔ یور گژھُن۔ ٹیبلَس پٮ۪ٹھ۔ ٹھیٖک چھُ، ہمدرد چھُ، تِمو یِتھ پٲٹھۍ ہوو کہِ تِمو ہوو گۄڈَے اعتماد، تِکیٛازِ کانٛہہ آو نہٕ اشفاق صٲبَس مدِ مُقابل۔ اکھ وٲحد فارم آو اَسہِ أمۍ سُنٛد الیکشن خٲطرٕ، یُس زَن اشفاق صٲبُن چھُ، تہٕ لہذا چھُ یہِ ان کنٹیسٹڈ، یہِ ہسا بلا مقابلہٕ کامیاب یِوان قرار دِنہٕ، محترم اشفاق احمد شاہ صٲب۔ تہٕ اَمے خٲطرٕ چھِ آز تُہۍ یور آمٕتۍ، کیٛازِ یہِ گژھِ باضٲبطہٕ اعلان گژھُن۔ اَکُے فارم چھُ اَسہِ آمُت، یِم چھِ ییٚتٮ۪ن زَن چیف الیکشن کمشنر، یِم زَن تعینات ٲسۍ اَمہِ خٲطرٕ تھٲومٕتۍ، قمر الدین صٲب۔ تہٕ أمۍ سٕنٛدِ سربرٲہی منٛز اوس، بہٕ اوسُس أمِس سۭتۍ، تہٕ أمۍ سٕنٛدِ سربرٲہی منٛز ٲس سٲرٕے یہِ پرٛاسٮ۪س۔ اَسہِ کٔر اَتھ تِم فارملٹیٖز سارے، تہٕ یہِ 21 تٲریٖخ اوس اَمہِ خٲطرٕ کہِ باضٲبطہٕ گژھِ الیکشن، چوٗنٛکہِ الیکشن ہیوٚک نہٕ گٔژھِتھ کِہیٖنۍ، تہٕ اَتہِ آو اَکُے کینڈِڈیٹ اَسہِ، یُس زَن اشفاق صٲبٕے اوس، لہذا چھُ یہِ بلا مقابلہٕ، یہِ چھےٚ مُبارک بٲدی بہٕ تہِ أمِس تہِ دِوان، تۄہہِ تہِ دِوان، کہِ تۄہہِ کوٚروٕ اعتماد اشفاق صٲبَس پٮ۪ٹھ بیٚیہِ اَکہِ لَٹہِ تہِ، تہٕ لہذا اَتھ پٮ۪ٹھ کَرَن پانہٕ تہِ یِم زَن قمر الدین صٲب چھِ، تِم کَرَن اَتھ پٮ۪ٹھ، ترٛاوَن روشنی یا باقٕے کانٛہہ ما آسہِ ترٛاوُن۔ ایجوکیشن تَتھ الیکشن کٔمِشنَس اوسُس ہیڈ کران بہٕ، بیٚیہِ اوس مےٚ سۭتۍ میٖر صٲب تہٕ مُظفر صٲب۔ تہٕ اَسہِ کَرِ تمام فارملٹیٖز کمپلیٖٹ۔ تہٕ لاسٹ ڈیٹَس تامَتھ یُس فارم بَرنُک اوس، لاسٹ ڈیٹَس تام بوٚر اشفاق صٲبنٕے یوت فارم۔ اور اشفاق صٲب گوٚو ان کنٹیسٹڈ ڈِکلیئر، یُس میٖر صٲبَن ووٚن، یہِ بَنیو اَسہِ، یہِ گوٚو re-elect as district president Baramulla. اَتھ ضِمنَس منٛز چھِ مےٚ اَکھ گُزٲرِش اَکھ کہِ یِمَن حالاتَن منٛز أسۍ وٕنکٮ۪ن ٹیٖچٲرٕس فورَم چلاوان چھِ، یہِ چھُ بَڑٕ کِرٛٹِکَل تہٕ کرٛوٗشَل حالات۔ اَتھ منٛز چھِ اشفاق صٲبَس اَکھ ذِمہٕ دٲری گژھان عٲیِد کہِ یہِ تھایہِ اَکہِ چیٖزُک خیال کہِ یَتھ آرگنایزیشنَس منٛز گوٚژھ اتحاد تہٕ اتفاق روزُن۔ اتحاد تہٕ اتفاق چھُ تِتھسٕے کالَس روزان، ییٚمہِ ساتہٕ گَرُک خانٛدار تمام کُنہِ جایہِ چھِ أمِس آڈٕس تہٕ اِونٕز پٮ۪وان برداشت کَرٕنۍ اور تِم برداشت کٔرِتھ ہیٚکہِ اتفاق روٗزِتھ۔ اور خون اور ہمارا پسینہ، اپنے بچوں کا پیسہ بھی اس آرگنائزیشن پر ہم نے وقف کیا ہے۔ وقتاً فوقتاً ہر ایک کی قربانی اس میں لگی ہے۔ اس قربانی کو مد نظر رکھ کر یہ یہاں جو ہمارے عزیز دوست بیٹھے ہوئے ہیں، ان کے پیچھے بھی قربانیاں ہیں۔ میں اپنے عزیز دوست محترم اشفاق صاحب کو مبارکباد دینا چاہتا ہوں اس کورم میں کہ انہوں نے جو دلجوئی سے، ایمانداری سے جو کام کیا ہے، وہ قابل تعریف ہیں۔ اور آج بھی جن لوگوں نے اعتماد دیا ہے اور ایک پروسیس چلی ہے باضابطہ ڈیموکریسی کے حوالے سے، جو یہاں پہ پروسیس چلی ہے، ان میں ہمارے سینئر لوگ جو یہاں پہ بیٹھے ہوئے ہیں، ان نے بھرپور ایمانداری سے کام کیا اور اتفاقاً کوئی فارم اپوزٹ نہیں آیا۔ اس کی وجہ یہی ہے کہ دراصل اشفاق صاحب نے کام کیا ہے۔ تو اس سلسلے میں لوگوں نے یہ سمجھا کہ ہمارے عزیزوں نے یہ سمجھا کہ ہم اپنے عزیز کے خلاف فارم نہیں بھریں گے۔ میں محترم اشفاق صاحب کو یہاں یہ ضروری بتانا چاہتا ہوں کہ یہ ہمارے جو جتنے زونز ہیں ہمارے ڈسٹرکٹ میں، ان کو فعال کریں۔ آو نہٕ أمۍ سٕنٛدِ متہٕ مُقابل کانٛہہ تہِ گوٚو نہٕ کھڑا کینٛہہ۔ یہِ چھِ أسۍ اَکہِ پھِرِ بیٚیہِ مُبارک باد دِوان۔ مگر میٖر صٲب، اَکھ تۄہہِ ؤنِو وۄنۍ احتیاط، سُہ چھُ واریاہ اَصٕل، واریاہ اَصٕل قدم، اَتھ چھُس بہٕ welcome کران۔ مگر اَسہِ چھِ، بہٕ وَنہٕ پَنٕنۍ ڈسٹرکٹٕچ کَتھ۔ وۄنۍ ووٚن قمر الدین قادری صٲبَن، بہٕ چھُس وَنان، اَسہِ چھِ پنٛنہِ طرفہٕ چھِنہٕ کانٛہہ تہِ کوٗشِش، کانٛہہ تہِ کسر تھاوان باقٕے، یُس تہِ جٮ۪نوِن کٲم، یُس تہِ جٮ۪نوِن کٲم ڈسٹرکٹ بارہمولاہَس منٛز سی او آفسَس منٛز ٲس، مےٚ چھُنہٕ باسان، اَسہِ باسیٛاو حالات ٲسۍ ییٖتۍ خراب، مطلب سٲری خراب، کانٛہہ تہِ جٮ۪نوِن کٲم روٗز یُس رُکیٛاے کانٛہہ اَکھ، چاہے مطلب زوٗن کہِ طرفہٕ آے یا ڈِسٹرکٹ کہِ طرفہٕ، کانٛہہ تہِ کٲم گٔے نہٕ کینٛہہ۔ وۄنۍ چھُ البتہ میون عرض چھُ یہِ کہِ تنظیٖمَس گژھِ ڈِسپلِن روزُن، بیٚیہِ گژھِ ہیٚرمہِ لیولہِ، یُس چیئرمین لیولہِ گژھِ سٲنۍ فورم فعال گژھٕنۍ، تَتہِ تہِ گژھِ ڈِسپلِن روزُن۔ باقٕے چھِ اَکہِ طرفہٕ بیٚیہِ اشفاق صٲبَس أسۍ مُبارکباد پیش کران، بیٚیہِ چھِ پوٗرٕ أسۍ پوٗرٕ محبتہٕ سان، عزتہٕ سان أسۍ أمِس ویلکم کران کہِ یہِ آو الیکٹِڈ پرنس بناو۔ اَتہِ چھُس بہٕ طرف سے، ہمارے زون رہنما کی طرف سے آپ کو ہر وقت، ہر وقت جس چیز کی بھی ضرورت پڑے، ہم تیار ہیں۔ اور ہم اس بار پھر آپ کو اس بات پر مبارکبادی دیتے ہیں کہ آپ کو بلا مقابلہ کامیاب قرار دیا گیا ہے۔ اور میں قمر الدین قادری صاحب، غلام میر صاحب اور پرویز صاحب کو بھی کہنا چاہتا ہوں، کبھی کبھی ایسی میٹنگیں بلاؤ، ہم آئیں، ہم بات کریں، انسان تازہ دم ہوتا ہے۔ تنظیم کا روح رواں تھا، اس کا ایک شعر مجھے ہمیشہ یاد پڑتا ہے۔ جب بھی میں کسی محفل میں، وہ ہمیشہ بولتے تھے، "گلشنن پٮ۪ٹھ راج کرنُک حق چھُ تِمنٕے بلبلن، انہِ گٔٹِس منٛز گاش ہاوان ٲلۍ پنٕنۍ زٲلۍ زٲلۍ۔" اس فورم میں جو بھی اترا ہے، جس نے کوئی عہدہ لیا ہے، اس کو اسی شعار کے تناظر میں کام کرنا ہے۔ اور باقی رہی اشفاق صاحب کی ذات، یہ کسی تعارف کی محتاج نہیں ہے۔ جب الیکشن سینٹر نے الیکشن کا اعلان کیا، میرے دوست اقبال صاحب نے پہلے ہی کہا کہ اشفاق صاحب کو کہا کہ ہمیں آپ اسی وقت یقین دے دو کہ پھر وہ نہ ہو جائے جس وقت آپ پھر ایک الیکشن میں ہوا، ہمارے ساتھ دھوکہ ہوا، آخر میں ہمیں مجبور کیا گیا کسی اور کینڈیڈیٹ کو ووٹ ڈالنے کے لیے، پھر جس نے ہمارے پیٹھ میں خنجر گھونپا۔ بارہمولہ زون، کیونکہ بارہمولہ زون لوکلٹی میں ہے، اشفاق صاحب ہمارے زون کو بلانگ کرتے ہیں۔ بارہمولہ زون ہمیشہ ہر اول دستے کا کام نبھاتا رہا۔ انشاءاللہ آئندہ بھی جب بھی اشفاق صاحب کو زون بارہمولہ کے والنٹیئرز کی ضرورت پڑے گی، ایک فون کال کی ضرورت ہے، میرے والنٹیئرز جو ہمیشہ اشفاق صاحب کے فون پہ لبیک کرتے ہیں، انشاءاللہ آئندہ بھی کرتے ہیں۔ اور